30مہِ دۄہُک دُعا۔ اللهم طهرني فيه من الدنس والأقذار، وصبرني فيه على كائنات الأقدار، ووفقني فيه للتقى وصحبة الأبرار، بعونك يا قرة عين المساكين. اے معبوٗد، أزکہِ دۄہ تھاو مےٚ گندگی تہٕ ناشایستگی نِش صاف و پاک۔ اتھ منٛز کرُم تِمن مُشکِلاتن پٮ۪ٹھ صبر کرنُک توفیق عطا، یِم میٲنِس مُقدرس منٛز لیکھنہٕ آے۔ أزکہِ دۄہ کر مےٚ مدد زِ پرہیزکارن تہٕ نیکوکارن سۭتۍ روزنہٕ گژھم توفیق عطا، پننہِ مدتہٕ سۭتۍ، اے بے چارن تہٕ پتھر پیمتٮ۪ن ہٕنٛدۍ أچھ گاش۔